یہِ چھُ صدائے حریت جموں کشمیر۔ ٹاٹھیو بوزن والیو، اجمل بٹ چھُ خاص کتھ باتھ ہٮ۪تھ حٲضِر۔ یہِ چھُ صاف تگان بوزُن کہِ قۄدرتن چھُ بھارتُک ہر وقتہٕ بُتھِ بُتھِ دیُن تسٕنٛدِس مُقدرس منٛز لیوٗکھمُت۔ آبٲدی، فوج تہٕ معیشت لحاظہٕ پٲکِستان نِش واریاہ اکھ بوٚڑ مُلک آسنہٕ باوجوٗد چھِ بھارتی حُکمران میڈیا ہر وقتہٕ پٲکِستانس خلاف مذموم مُہِم چلاوان تہٕ واویلا کران آمٕتۍ، تاکہِ عالمی سطحس پٮ۪ٹھ ییہِ پٲکِستانس زکھ واتناونہٕ۔ ییٚلہِ زن دُنیا چھُ زانان کہِ بھارتُک اتھ نِزہس منٛز آسنُک چھُ اکُے وجہ کہِ پٲکِستان چھُ حقہِ آزٲدی ہٕنٛدِس پٔزِس جدوجہدس منٛز کٲشرٮ۪ن ڈکھِ روٗزِتھ۔ یچھ حربو سۭتۍ کٲشرٮ۪ن زیر کرنس منٛز مُسلسل ناکام سپدنہٕ پتہٕ چھُ بھارت نشریات کہِ ذٔریعہٕ، سوشل میڈیا کہِ ذٔریعہٕ عالمس پٲکِستان حوالہٕ گُمراہ کرُن یژھان۔ بھارتٕچ بدنامِ زمانہ NIA agency چھِ اتھ مذموم شیطٲنی مُہِمہِ تحت نیٚبرِمٮ۪ن مُلکن اندر سرمایہِ لگٲوِتھ پننِس لاعلاج مرضس مرہم کرنٕچ احمقانہٕ کوٗشش تہِ کران، ییٚلہِ زن پٲکِستانس سۭتۍ دُنیاہُک انصاف پسند طبقہٕ اصل پٲٹھۍ مانان چھُ کہِ بھارت یوٚتام کٲشرٮ۪ن سۭتۍ انصاف کرِ نہٕ، بھارت ہیٚکہِ نہٕ سۄکھ لٔبِتھ، تسٕنٛزِ بدحوٲسی تہٕ پشیمٲنی منٛز سپدِ ہُرٮ۪ر۔ اوے بھارتٕکہِ طرفہٕ پٲکِستانس خلاف ڈس انفارمیشن مُہِم چلٲوِتھ FATF کِس گرے لسٹس منٛز تھاوُن تہِ ہیٚکہِ نہٕ بھارتٕچہِ بدحوٲسی تہٕ پشیمٲنی منٛز کانٛہہ کمی أنِتھ۔ اوے کہِ پٲکِستانُک ونُن چھُ، واضح اعلان چھُ کہِ بھارتٕچٮ۪ن چانکیٲیی سٲزشن ہُنٛد مُقابلہٕ کرنس سۭتۍ تھاوِ پٲکِستان کٲشرٮ۪ن باین مقٲمی کیو عالمی سطحس پٮ۪ٹھ ڈکھ تہٕ مدد جٲری، تِکیازِ کٲشرٮ۪ن ہُنٛد یہِ حقہِ آزٲدی چھُ عالمی سطحس پٮ۪ٹھ تسلیم آمُت کرنہٕ۔ تاہم چھُ حٲرت تہٕ افسوسٕچ کتھ یہِ کہِ عالمی برادری ہرگاہ مسلہٕ کشمیر بیترِ یتھ خطس منٛز جٲری کشیدگی حوالہٕ بھارتٕچو یچھ پالیسیو نِش باخبر چھِ، تیٚلہِ کیازِ چھنہٕ بھارتہٕ کِس فاشسٹ حکوٗمتس سیٚزِ وتہِ اننٕکۍ اقدام سپدان؟ کیٛاہ یہِ چھا الکفر ملت واحدٕچ ترجمٲنی کِنہٕ عالمٕچ بے حسی؟ امِچ حقیٖقت تہِ گژھِ برٛونٛہہ کُن یِنۍ، تاکہِ دۄد تہٕ آب سپدِ بیوٚن بیوٚن۔ خاص کتھ باتھ وٲژ اند۔ دِیِو اجازت، خۄدایس حوالہٕ۔